یُس دپہِ ایمانس چھِ زٕ چشمہٕ، یُس دپہِ ایمانس چھِ زٕ چشمہٕ۔ اکھ چشم چھُ محبت اہل بیت، بیاکھ چشم چھُ محبت صحابہ، اسی کا نام سنی ہے۔ سُے چھُ سُنی۔ تۄہہِ چھا توجہ؟ اللہ اللہ۔ تہٕ دوستو، أسۍ نہ چھِ خارجی، نہ چھِ ناصبی، نہ چھِ رافضی، أسۍ چھِ سُنی۔ أسۍ کیٛاہ چھِ؟ سُنی۔ سٲنِس دِلس منٛز چھُ صدیق اکبر سُنٛد محبت تہِ، سٲنِس دِلس منٛز چھُ مولا علی سُنٛد محبت۔ لچھس کتھس کٔر مےٚ تۄہہِ اکٕے کتھ عرض۔ ایمانس چھِ زٕ چشمہٕ۔ کٔژ؟ زٕ چشمہٕ۔ اکھ چشم چھِ محبت اہل بیت، بیاکھ چشم چھِ محبت صحابہ۔ یُس اکھ چشم نٮ۪بر کڑِ، سُہ تہِ چھُ ناقص، انکمپلیٹ، نامکمل۔ تٔمِس منٛز چھُ نقص، تٔمِس منٛز چھِ کمی۔ چاہے دٔچھِنۍ چشم کرِ نٮ۪بر، چاہے کھووُر چشم۔ یہِ چھُنہٕ مکمل، یہِ چھُ نامکمل۔ بہٕ کرٕ تۄہہِ یِتھ پٲٹھۍ عرض، ایمانس چھِ زٕ پر۔ ایمانس کٔژ پر؟ زٕ پر۔ پر چھِ لگان پرواز کرنس۔ پر چھِ لگان پرواز کرنس۔ یوٗتاہ أکِس انسانس ایمان پختہٕ آسہِ، ایمان مضبوٗط آسہِ، ایمان کٲمل آسہِ، تیوٗت ہیٚکہِ سُہ زیادٕ بُلند پرواز کٔرِتھ۔ اگر اَکُے پر آسہِ، پرواز ہیٚکیٛاہ کٔرِتھ؟ نہیں کر سکتا ہے۔ ما ہیٚکہِ کٔرِتھ۔ تہٕ ایمانس یِم زٕ پر چھِ، اکھ پر چھُ ابو بکر، بیاکھ پر چھُ علی۔ اکھ پر چھُ عائشہ، بیاکھ پر چھُ فاطمہ۔ اکھ پر چھُ حسن حسین، بیاکھ پر چھُ عبداللہ بن عباس، عبداللہ بن عمر۔ ییٚمِس یِم دۄشوے پر صحیح سلامت آسن، درست آسن، مضبوٗط آسن، سُے ہیٚکہِ بُلند پرواز کٔرِتھ۔ تۄہہِ چھا توجہ؟ اگر تُہۍ ؤنِو، مولوی صٲب، اہل السنہ والجماعہس کیٛاہ حض دوٚیِم ناو، یُس أسۍ شارٹس منٛز تھاوہاو یاد؟ اہل السنہ والجماعہس کیٛاہ حض ناو؟ مختصر ناو أکِس لفظس منٛز، یُس اَسہِ یاد روزِ ہا، پٔرمٕتٮ۪ن تہِ تہٕ اَن پَڑھن تہِ۔ اہل السنہ والجماعتُک دوٚیِم ناو چھُ اعتدال۔ کیٛاہ؟ نہ افراط، نہ تفریط، نہ ہُرراوُن، نہ چھِنراوُن، نہ زیادتی کرٕنۍ، نہ کمی کرٕنۍ۔ اعتدال۔ ؤلِو، کینٛہہ چیٖز کرو أسۍ ڈسکس اہل البیتن ہٕنٛدِس محبتس متعلق۔ کینٛہہ احادیث پاک، کینٛہہ صحابن ہُنٛد طرز، کینٛہہ علماہن ہٕنٛدۍ اقوال، ییٚمہِ سۭتۍ تۄہہِ یہِ سمجھ یِیہِ کہِ اہل البیت اطہارن سۭتۍ محبت چھُنہٕ دراصل غیر سنی سٕنٛز کٲم۔ اہل البیت اطہارن سۭتۍ محبت چھُ اصل ایمان۔ یہِ چھِ پرٛٮ۪تھ أکِس سنی مسلمان سٕنٛز کٲم۔ اتھ غلط فکرِ تہِ گژھِ رد کہِ سنین منٛز کیٛاہ چھُنہٕ اہل البیتن ہُنٛد محبت۔ اتھ غلط فکرِ تہِ گژھِ رد کہِ یُس محبت کرِ اہل البیتن سۭتۍ، سُہ کیٛاہ چھُ غیر سنی۔ اتھ فکرِ تہِ گژھِ رد کہِ یُس صحابن ہُنٛد محب آسہِ، سُہ کیٛاہ آسہِ نہٕ اہل البیتن ہُنٛد محب؟ یُس اہل البیتن ہُنٛد محب آسہِ، سُہ کیٛاہ آسہِ نہٕ صحابن ہُنٛد محب؟ اتھ غلط فکرِ تہِ گژھِ رد۔ صحیح سنیتٕچ فکر پکہِ برونٛٹھ۔ اللہ اللہ۔ حضرت عبداللہ بن عمر رضی اللہ تعالیٰ عنہما۔ یِم چھِ بیان فرماوان، یہِ چھُ المعجم الاوسطس منٛز امام طبرانی رحمہ اللہ روایت کران۔ یِم چھِ فرماوان، كان آخر ما تكلم به رسول الله صلى الله عليه وسلم۔ فرماوان، دوستو، ییٚلہِ حضور نبی اکرم علیہ الصلوۃ والسلام دنیا منٛز بظاہر پردٕ فرمو، دنیا منٛز بظاہر ییٚمہِ ساتہٕ تِمو نقل فرمو، اتھ ٲخری وقتس منٛز کیٛاہ کلام اوس آقا علیہ الصلوۃ والسلامن ہٕنٛدِس زبانِ درفشانس پٮ۪ٹھ؟ ٲخری کلام کیٛاہ اوس؟ عبداللہ بن عمر رضی اللہ عنہما بیان فرماوان، امام طبرانی علیہ رحمہ المعجم الاوسطس منٛز روایت فرماوان۔ کُس کلام اوس آقا علیہ الصلوۃ والسلامن زبانِ پاکس پٮ۪ٹھ ٲخری وقتس اندر؟ فرماوان، اخلفوني في أهل بيتي، اخلفوني في أهل بيتي۔ آقا علیہ الصلوۃ والسلام کیٛاہ ٲسۍ فرماوان؟ ٲخر یُس تِمو کلام فرمو، ٲخرس پٮ۪ٹھ فرموکھ، سانٮ۪ن اہلِ بیتن سۭتۍ کٔرۍزیو رُت سلوک، سانٮ۪ن اہل البیتن کٔرۍزیو احترام، سانٮ۪ن اہل البیتن کٔرۍزیو تعظیم، سانٮ۪ن اہل البیتن کٔرۍزیو توقیر، سانٮ۪ن اہل البیتن کٔرۍزیو قدر، یِمن سۭتۍ کٔرۍزیو رُت سلوک۔ تہٕ دوستو، تۄہہِ آسہِ امہِ سۭتۍ سمجھ آمُت، آقا علیہ الصلوۃ والسلامن ہٕنٛدِس زبانِ درفشانس پٮ۪ٹھ یُس ٲخری کلام اوس، سُہ اوس ترغیب رٕتہِ سلوکٕچ کمن سۭتۍ؟ اہل البیت سۭتۍ۔ امہِ سۭتۍ آسہِ تۄہہِ سمجھ آمُت، کوتاہ اوس حضور علیہ الصلوۃ والسلامن تہِ دِلِ مبارکس منٛز یہِ کہِ اُمتی گژھِ جُڑِتھ روزٕنۍ کمن سۭتۍ؟ اہل البیتن سۭتۍ۔ بزرگو، صحیح مسلمس منٛز چھُ حدیث۔ اب دیکھیے، یِم چھِ تمام اہل السنہ والجماعت چہِ کتابہٕ۔ صحیح مسلمس منٛز چھُ حدیث۔ وۄنۍ کرٕ نہٕ بہٕ تۄہہِ مثال پیش اہل التشیعن ہٕنٛزِ کتابہِ منٛز۔ اہل التشیعن ہٕنٛزِ کتابہِ منٛز کرٕ بہٕ تۄہہِ وۄنۍ اکھ نُقطہٕ پیش، تُہُنٛد دِل گژھن تازٕ انشاءاللہ۔ حضرت زید بن ارقم رضی اللہ تعالیٰ عنہ روایت کران، فرمان، اکھ خطبہٕ فرمو ارشاد رسول عربی۔ اتھ خطبس منٛز فرموکھ ترٛیٚیہِ لٹہِ۔ کٔژِ لٹہِ؟ ترٛیٚیہِ لٹہِ۔ ترٛیٚیہِ لٹہِ فرمو آقا علیہ الصلوۃ والسلام خطبس منٛز۔ فرموکھ، اذکرکم اللہ فی اہل بیت، اذکرکم اللہ فی اہل بیت، اذکرکم اللہ فی اہل بیت۔ فرموکھ، میں تم لوگوں کو اپنے گھر والوں کے بارے میں خدا یاد دلاتا ہوں۔ یعنی ییٚلہِ یِمن سۭتۍ کانٛہہ سلوٗک کٔرِو، کانٛہہ معاملہٕ کٔرِو، کمن سۭتۍ؟ تمہِ ساتہٕ تھٲیزیو مدِ نظر اللہ۔ اللہ شہید و بصیر مٲنِتھ، زٲنِتھ کٔرزیو یِمن سۭتۍ کانٛہہ معاملہٕ۔ یعنی حضور علیہ الصلوۃ والسلام چھِ ہٮ۪س دِوان، یُتھ نہٕ الٹ کٔرِو۔ اگر الٹ کوٚروٕ، اللہ پاک کٔرِو مواخذہ، اللہ پاک کٔرِو پکڑ، اللہ پاک کٔرِو عذاب، اللہ پاک دِیِو سزا۔ اہل البیت اطہارن سۭتۍ ییٚمہِ ساتہٕ تُہۍ کانٛہہ سلوٗک کٔرِو، تمہِ ساتہٕ تھٲیوُن مدِ نظر کُس؟ اللہ پاک۔ رُت سلوٗک کٔرِو تہٕ اجر دیٖوٕ اللہ پاک۔ نعوذ باللہ بد سلوٗکی کٔرِو تہٕ تتھ کۄڈر عذاب کٔرِو اللہ پاک۔ حضرت عبداللہ بن عباس رضی اللہ تعالی عنہما فرماوان، اکہِ دۄہ ہوو قسم رسول رحمت۔ یہِ چھُ مسند احمدس منٛز یہِ حدیث، تہٕ بیٚیہِ چھُ یہِ جامع ترمذیس منٛز تہِ۔ فرماوان، آقا علیہ الصلوۃ والسلام ہوو قسم، قسم ہوو، فرمووُکھ، توٚتام گژھِ نہٕ کٲنٛسہِ شخص سٕنٛدِس دِلس منٛز ایمان دٲخلٕے۔ اللہ اکبر۔ تُہۍ کٔرِو غور میانیو بایو، فرمووُکھ، توٚتام گژھِ نہٕ کٲنٛسہِ شخص سٕنٛدِس دِلس منٛز ایمانٕے دٲخل۔ کوٚتام؟ حتیٰ یحبکم للہ ولقرابتہ۔ حتیٰ یحبکم للہ ولقرابتہ۔ غور کٔرِو، توٚتام نسا گژھِ کٲنٛسہِ شخص سٕنٛدِس دِلس منٛز ایمان دٲخل کینٛہہ، یوٚتام نہٕ سُہ اللہ پاک سٕنٛدِ رضا خٲطرٕ حضور علیہ الصلوۃ والسلامن ہٕنٛدٮ۪ن اہل البیتن سۭتۍ اللہ پاک خۄش کرنہٕ خٲطرٕ، اللہ پاک سٕنٛدِ رضا خٲطرٕ، اللہ پاک سٕنٛدِ خوشنودی خٲطرٕ، یوٚتام نہٕ سُہ اہل البیتن سۭتۍ محبت کرِ، اکھ خۄدا خۄش کرنہٕ خٲطرٕ، بیٚیہِ یُس مےٚ چھُ، یعنی حضوٗرن اہل البیتن سۭتۍ تعلق، تمہِ تعلق کہِ لحاظہٕ، رشتہٕ دٲری ہٕنٛدِ لحاظہٕ، قرابت دٲری ہٕنٛدِ لحاظہٕ، یوٚتام نہٕ سُہ محبت کرِ یِمن سۭتۍ، توٚتام ایمان گژھٮ۪س نہٕ دِلس منٛز آسُن کینٛہہ۔ تۄہہِ چھا توجہ؟ گوٚو، اہل البیت اطہار رضی اللہ عنہمن ہُنٛد محبت چھُ ایمان۔ یہِ کیٛاہ چھُ؟ ایمان۔ یہِ چھُنہٕ غیر سُنی سٕنٛز کٲم۔ سُنی بنی نہٕ توٚتام، یوٚتام نہٕ اہل البیتن سۭتۍ کیٛاہ آسٮ۪س۔ اب دیکھیے نا، حدیث پاک سۭتۍ گوٚو ثٲبت، یوٚتام نہٕ، توٚتام گژھٮ۪س نہٕ ایمان دِلس منٛز۔ اصل چھےٚ پتہ وجہ کیٛاہ چھُ؟ تُہۍ وٕچھِو، أسۍ چھِ مدیٖنس قدر کران۔ کیٛازِ؟ یہِ چھُ نبی سُنٛد شہر۔ چھُنا؟ ییٚتہِ چھِ دیوبندی حضراتو منٛز متشدد عالم مولانا عبدالرشید گنگوہی صٲب۔ تِمن نِش تہِ آو اکہِ دۄہ مدیٖنہ پاکُک کپُر ہدیہ، چھِنا اَنان؟ تِمو تھوٚو سُہ محفوٗظ جگہس پٮ۪ٹھ المارِ منٛز۔ تِمن کوٚر کٔمۍ تام عرض، حضرت، کیٛاہ یہِ چھُنا سوٚن؟ فرمونس، نہ، یہِ چھُنہٕ سوٚن، اتھ چھُنہٕ مدیٖنُک ہوا لوٚگمُت۔ اتھ چھُ مدیٖنُک ہوا لوٚگمُت۔ دیوبندُک حوالہٕ دیُت مےٚ تۄہہِ۔ اَسہِ شایان اللہ پرن والٮ۪ن ہٕنٛز چھَنہٕ کتھٕے۔ سیر اعلام النبلاء، سیر اعلام النبلاء چھِ امام ذہبی سٕنٛز کتاب، اسماء الرجالس پٮ۪ٹھ۔ تتھ منٛز چھِ تِم لیکھان، از برونٛٹھ 800 ؤری۔ فرمان، اگر سُہ حٲجی حج پٮ۪ٹھٕ حجرِ اسودس آسہِ أمۍ بوسہٕ کوٚرمُت، اسہِ چھُ لٲزم أسۍ گژھو پننِس شہرس منٛز وٲتِتھ أمِس حٲج صٲبس أنٛدۍ أنٛدۍ جمع، پتہٕ دِموس تِمن لبن بوسہٕ، یِمو سۭتۍ أمۍ تتھ حجرِ اسودس بوسہٕ دیُت، یتھ حجرِ اسودس ہتہٕ بٔدۍ ؤری برونٛٹھ بوسہٕ دیُت حضوٗرو۔ تُہۍ چھِوا ییٚتہِ؟ ییٚلہِ وۄنۍ تتھ حجرِ اسودس بوسہٕ دیُت آقا علیہ الصلوۃ والسلام، تنہٕ گٔے صدی ہا۔ امام ذہبی فرمان، اسہِ چھُ لٲزم أسۍ کرو تِمن لبن بوسہٕ یِمو تتھ حجرِ اسودس دیُت بوسہٕ۔ وۄنۍ چھا حجرِ اسودس حضوٗرن کُن زیادٕ نسبت کِنہٕ فاطمہس؟ کس چھِ؟ فاطمہس۔ حضوٗرن کُن چھا زیادٕ حجرِ اسودس نسبت کِنہٕ حسن حسینس؟ تۄہہِ روٗد اتھ منٛز شک کینٛہہ؟ تو پھر اونچی آواز میں کہیے نا۔ زیادٕ نسبت چھا حجرِ اسودس حضوٗرن سۭتۍ کِنہٕ زیادٕ چھا حضرت علیس؟ نسبت حض، تعلق حض۔ تُہۍ چھِوا ییٚتہِ؟ پرٛٮ۪تھ کُنہِ چیٖزس چھِ أسۍ قدر کران حضوٗرن ہٕنٛدِ نسبت۔ چھِنا کران؟ حضوٗرن ہٕنٛدِ نسبت۔ یہِ چھُ حضوٗرن ہُنٛد شہر۔ یہِ چھُ حضوٗرن ہُنٛد تبرُک مویہِ مُبارک۔ یہِ چھُ حضوٗرن ہُنٛد دیٖن۔ یہِ چھُ حضوٗرن ہُنٛد لباس۔ یِم چھِ حضوٗرن ہٕنٛدۍ یار، اصحاب۔ یِتھے پٲٹھۍ چھِ أسۍ اہل بیتن سۭتۍ محبت کران حضوٗرن ہٕنٛدِ نسبت۔ اصل چھُنہٕ سُہ اہل بیتن سۭتۍ محبت کینٛہہ، سُہ چھُ حضوٗرن سۭتۍ محبت۔ کمن سۭتۍ؟ ییٚمِس اہل بیتن ہٕنٛدِس محبتس منٛز کمی آسہِ نا، نعوذ باللہ، اللہ پاک بچٲیِن، ضروٗری آسہِ تٔمِس حضوٗرن ہٕنٛدِس محبتس منٛز کمی۔ ییٚمِس مدیٖنہٕ کِس محبتس منٛز کمی آسہِ نا، تٔمِس آسہِ حضوٗرن ہٕنٛدِس محبتس منٛز کمی۔ یہ تو ہو ہی نہیں سکتا ہے کہ محبوب کی چیز محبوب نہ ہو۔ یہ ہو ہی نہیں سکتا ہے محبوب کی چیز پیاری نہ ہو۔ کۭژاہ پیاری؟ یوٗتاہ محبوب آسہِ۔ اگر أسۍ پوٚز محبت آسہِ کوٚرمُت، محبوب سُنٛد چیٖز دِمو نہٕ أسۍ کینٛہہ، زُو دِمو۔ کیازِ تتھ چیٖزس کوکُن چھِ نسبت؟ محبوبس کُن۔ ییٚلہِ وۄنۍ حضرت فاطمہس حضوٗرو کٔر پانس کُن نسبت، 10 حصو منٛز نو حصہٕ۔ 10 حصو منٛز۔ کیازِ بضع چھِ ونان عربیس منٛز 2، 3، 4، 5، 6، 7، 8، 9، نوس تام۔ اگر أسۍ 10 حصہٕ نِمو، تُہۍ چھِوا ییٚتہِ؟ حضوٗرو فرمو، فاطمہ چھُ میون بضعہ، یعنی 10 حصو منٛز چھُم نو حصہٕ فاطمہ۔ ییٚمِس وۄنۍ قیامتُک دۄہ اللہ پاک حضوٗرن ہٕنٛز سوٲرۍ دِیہِ، ییٚمِس پُلِ صراطس تشریف ترنہٕ وِزِ اللہ پاک حکم کرِ، جمیع انبیاءن تہٕ اہل اللہن چشمہٕ تھٲیِو بۄن۔ ییٚمِس متعلق حضوٗرن معموٗل اوس، کٲنٛسہِ صحابیس نہٕ، کٲنٛسہِ زوجہ محترمس نہٕ، کٲنٛسہِ صحابیس نہٕ، یُس حضوٗرن ہُنٛد معموٗل اوس کہِ یِنہٕ وِزِ فاطمۃ الزہراہس تھوٚد وۄتھان تہٕ پننہِ جایہِ تشریف تھاوناوان۔ تٔمِس کۭژاہ نسبت چھِ حضوٗرن سۭتۍ تہٕ تِہُنٛد کوتاہ محبت گژھِ آسُن۔ اصل چھُ یہِ اہل بیتن سۭتۍ محبت، حضوٗرن سۭتۍ محبت۔ کمن سۭتۍ زُوَن دو؟ حضوٗرن سۭتۍ محبت۔ کیازِ کہِ یتھ حدیثس منٛز تہِ فرمووُکھ نا، "ولقرابتي، ولقرابتي"۔ فرمووُکھ، چونکہ یِم چھِ میٲنۍ رشتہٕ دار۔ فرمووُکھ، یِم چھِ میٲنۍ متعلقین۔ یِمن چھُ مےٚ سۭتۍ قرابت دٲری، یِمن چھُ مےٚ سۭتۍ رشتہٕ۔ میانہِ لحاظ کٔرِو تُہۍ یِمن سۭتۍ محبت۔ وۄنۍ ؤنِو تُہۍ جوانو، ییٚمۍ اہل البیتن سۭتۍ محبت کوٚر، تٔمۍ کس سۭتۍ کوٚر محبت؟ نہ، بڑِ ؤنِو۔ کوٚرُن نا؟ قاضی عیاض مالکی علیہ رحمہ چھِ لیکھان کتاب الشفاہس منٛز، کتاب الشفا۔ تِم چھِ لیکھان، حضور علیہ الصلوۃ والسلام دِژ ترغیب۔ کیٛاہ دِژٕکھ؟ ترغیب۔ ہٮ۪س دِتُکھ۔ ترغیب دِژٕکھ کمہِ چیٖزٕکۍ؟ ہدایت کوٚرُکھ۔ فرمووُکھ، مےٚ سۭتۍ محبت کرنس سۭتۍ سۭتۍ، میون تعظیٖم کرنس سۭتۍ سۭتۍ کٔرِو اہلِ بیتن سۭتۍ تہِ محبت، یِہُنٛد تہِ کٔرِو تعظیٖم۔ قاضی عیاض مالکی لیکھان علیہ رحمہ، یِہوٚے چھُ سانٮ۪ن اسلافن ہُنٛد طریٖقہٕ روٗدمُت۔ سانٮ۪ن؟ سٲنۍ اسلاف گٔے امام اعظم ابو حنیفہ، امام شافعی، امام مالک، امام احمد بن حنبل، امام بخاری، امام مسلم، امام ترمذی، امام نسائی، امام ابن ماجہ، امام ابی داؤد، امام ولی الدین تبریزی، امام حاکم نیسابوری، امام ابن حبان، امام قسطلانی، امام عینی، یِمے چھِ سٲنۍ اسلاف۔ یِم چھِ سٲنۍ اسلاف۔ یِہُنٛد طریٖقہٕ تہِ چھُ یِہوٚے روٗدمُت۔ پتہٕ لیکھان قاضی عیاض مالکی، فرماوان کیوں؟ فرماوان اس لیے کیونکہ اہلِ بیتن ہُنٛد عزت و توقیر، ادب و احترام، قدر و محبت، یہِ چھُنہٕ اہلِ بیتن ہٕنٛز قدر کینٛہہ، یہِ چھِ نبی سٕنٛز قدر۔ کٔمۍ سٕنٛز قدر چھِ؟ تۄہہِ ووٚنمو زُو، تۄہہِ چھا توجہ؟ پٔکِو، مےٚ چھِ واریاہ چیٖز تۄہہِ عرض کرٕنۍ۔ بہٕ کرٕ تۄہہِ کینٛہہ چیٖز عرض نا، خبر تۄہہِ منٛز پرن وول آسیا کانٛہہ، نہ آسیا۔ یِم پرن وٲلۍ آسن نا، تِمن واتہِ واریاہ فٲیدٕ۔ کینٛہہ چیٖز کرٕ بہٕ تِم عرض۔ سیدنا امام حسین، بڑِ پٔرِو رضی اللہ تعالیٰ۔ مےٚ کیٛاہ ووٚن، ایٖمانس کٔژ چشمہٕ چھِ؟ مےٚ کیٛاہ ووٚن، ایٖمانس کٔژ پارٕ؟ دۄشوے چھِ ضروٗری۔ چھِنہٕ حظ جناب؟ گُستٲخی معاف میانیو بھائیو، میانیو دوستو۔ اعتدالس پٮ۪ٹھ گژھِ ہمیشہِ روزُن۔ فتنس گژھِ نہٕ ساتھ دیُن۔ فتنس گژھِ نہٕ ساتھ دیُن۔ یہِ چھُ کنز العمالس منٛز امام متقین یہِ قول اوٚنمُت۔ سید الشہداء سیدنا امام حسین سُنٛد قول۔ مہربٲنی کٔرِتھ یہِ نہٕ امہِ فکرِ ہٕنٛدۍ شکار گٔژھِو کہِ صحابن تہٕ اہلِ بیتن اوس پانہٕ ؤنۍ بغض۔ نعوذ باللہ، نعوذ باللہ۔ فرمان سیدنا امام حسین فرمان، "لکل شیء اساس"، پرٛٮ۪تھ کُنہِ چیٖزس چھِ بُنیاد آسان، مکانس بُنیاد، پرنس بُنیاد، لیکھنس بُنیاد، کٲم کرنس بُنیاد۔ بُنیاد بغٲر چھُنہٕ کانٛہہ کٲم کران، کانٛہہ چیٖز چھُنہٕ بُنیاد بغٲر آسان۔ فرمان امام حسین، "واساس الاسلام"، اسلامس کیٛاہ بُنیاد چھِ؟ یعنی أکِس مسلمان سٕنٛدِس مسلمان آسنس کیٛاہ بُنیاد چھِ؟ فرمان، "حب اصحاب رسول اللہ و حب اہل بیتہ"۔ دپان، اسلامس چھُ بُنیاد، اسلامس چھُ اساس، اسلامس چھُ کٕن صحابن تہٕ اہلِ بیتن ہُنٛد محبت۔ صحابن تہٕ اہلِ بیتن ہُنٛد محبت۔ یُس اہل البیتن ہُنٛد دامن ترٛاوِ، اہل البیتن ہُنٛد دامن ترٛاوِ، سُہ گوٚو خارجی، سُہ گوٚو ناصبی۔ تُہۍ چھِوا ییٚتہِ؟ یُس اصحابن ہُنٛد دامن ترٛایہِ، سُہ گوٚو رافضی۔ یُس اصحابن تہٕ اہلِ بیتن ہٕنٛدِس دامنس أڑمو سۭتۍ کرِ چِرٕ تھپھ، تٔمِس ونان سُنی۔ تٔمِس کیٛاہ ونان؟ سُنی۔ کیٛازِ اہل بیت اطہار چھُ ناو۔ کیٛاہ چھِ؟ ناو۔ اتھ ناوِ منٛز گٔے أسۍ سوار۔ وۄنۍ چھِ وتھ ژھانڈٕنۍ، وتھ ہاوان تارک۔ تارک گٔے صحابہ۔ گوٚو دٔریاو کراس کرنہٕ خٲطرٕ، کنارس لگنہٕ خٲطرٕ، بٔٹھِس پٮ۪ٹھ کھسنہٕ خٲطرٕ چھِ ناو تہِ ضروٗری، تارک تہِ ضروٗری۔ کانٛہہ دپہِ، نہ، بہٕ پکہٕ تارکو تارکو، ناوِ بغٲرٕے، سُہ پھٹہِ گۄڈے دٔریاوس۔ کانٛہہ دپہِ، بہٕ کھسہٕ ناوِ منٛز، تارکو بغٲرٕے پکہٕ، سُہ نژِ عمرِ دٔریاوس، مگر بوٚٹھ لگٮ۪س نہٕ۔ گوٚو ناو تہِ ضروٗری، تارک تہِ ضروٗری۔ تارک گٔے صحابہ، تارک گٔے، ناو گٔے اہل البیت۔ اختلاف ما؟ فتنہٕ ما؟ تُہۍ چھِوا ییٚتہِ؟ یہِ فرمو امام حسین، فرمون اسلامس چھِ بُنیاد اصحابن تہِ محبت، اہل بیتن تہِ محبت۔ وٕچھِو، امام خازن لیکھان رحمہ اللہ تفسیرس منٛز، لباب التاویلس منٛز، فرمان، مودۃ النبی صلی اللہ علیہ وسلم وکف الاذیٰ عنہ ومودۃ اقاربہ من فرائض الدین وہو قول السلف۔ دپان حسن و حسینس، عباس و عقیلس، علی و اولادن، فاطمہ و اولادن، اہل البیتن سۭتۍ محبت کرُن۔ اہل البیتن سۭتۍ محبت کرُن۔ یہِ چھُ دیٖن کیو فرٲیضو منٛز اکھ فرض۔ یہِ چھُ دیٖن کیو فرٲیضو منٛز۔ اب دیکھیے، یہ کسی غیر سنی کا قول نہیں ہے، امام خازن کا قول ہے۔ یہِ چھِ غلط فہمی سانٮ۪ن جوانن کہِ اہلِ بیتن سۭتۍ محبت کیٛاہ چھُنہٕ اہل سنتس منٛز۔ یہِ تہِ چھِ غلط فہمی سانٮ۪ن جوانن منٛز کہِ یُس اہل بیتن سۭتۍ محبت کرِ، سُہ کیٛاہ چھُنہٕ سُنی۔ تۄہہِ چھا توجہ؟ تو دوستو، بزرگو، تۄہہِ چھوا پتہ، یہِ چھُنہ حضرت شاہ، یہِ حض یہِ شاہ اسماعیل شہید۔ مےٚ کوٚر نا عرض، یُس پران آسہِ، تٔمِس واتہِ واریاہ فٲیدٕ۔ شاہ اسماعیل شہید چھِ أکِس جایہِ لیکھان، تۄہہِ ما کھٔژ نِندٕر؟ لیکھان، دپان، اس حدیث سے معلوم ہوا، یُتھ نہٕ ڈُلہٕ گٔژھِو، بوٗزِو۔ اہل الاعتقاد، خۄش اعتقاد علماء چھِنہٕ شاہ اسماعیل شہید صٲبٕنۍ ریفرنس دِوان کُنہِ ساتہٕ تٲیید خٲطرٕ دِوان، ورنہ نہٕ عام کینٛہہ۔ بہٕ دِمہٕ عمدن یہِ ریفرنس تاکہِ یہِ گژھِ پختہٕ۔ یُس شان للہ پرِ، تٔمۍ سٕنٛز چھَنہٕ کتھٕے۔ یہِ چھُ شاہ اسماعیل شہید صٲب لیکھان۔ فرمان، اس حدیث سے معلوم ہوا کہ کلام اللہ اور اہل بیت کا مرتبہ ایک ہی ہے۔ کلام اللہ چھُ غیر مخلوق۔ چھُنا؟ قرآن ما چھُ مخلوق؟ یہِ چھُ خالق سُنٛد صفت۔ اہل البیت چھِ مخلوق۔ اہل البیت چھِ۔ شاہ اسماعیل شہید لیکھان، دپان، اس حدیث سے معلوم ہوا، اتھ کرو أسۍ وۄنۍ وضاحت حض، کہ کلام اللہ اور اہل بیت کا مرتبہ ایک ہی ہے۔ جیسے، اتھ چھُنا وضاحت تہِ کران، جیسے اس کلام اللہ کی تعظیم چاہیے، ویسے ہی ان اہل بیت کی تعظیم چاہیے۔ بہٕ اوسُس ٲدۍ پران، ییٚتہِ اوس دیوبندی حضراتن عالم اکھ مانچسٹرس منٛز، علامہ ڈاکٹر خالد محمود۔ تِم چھِ دُنیا منٛز درٛٲمٕتۍ۔ تِمن ووٚن اَکہِ دۄہ أکۍ طالب علمن سوال، دوٚپنس، حضرت، مےٚ ؤنۍ تو حض، اگر حض کانٛہہ حضوٗرن ہٕنٛدِ خاندانُک آسہِ، سید آسہِ، پتہٕ آسہِ گۄناہ گار، أسۍ کرو حض تٔمِس تہِ تعظیٖم؟ تِمو فرمووُس واپس تورٕ، فرمونس، اگر سۄنس گرد لارِ، تتھ چھِ گرد تُلٕنۍ تھوٚد تہٕ سۄنس کرنہِ مۄنٛگہِ۔ سۄنس اگر گرد لارِ، تتھ چھِ گرد تُلٕنۍ تھوٚد، سۄنس چھِ کرنہِ مۄنٛگہِ۔ تۄہہِ چھا کتھ؟ یِتھ پٲٹھۍ مول موج آسہِ کٲنٛسہِ خدا نخواستہ کٲفِر، أسۍ مانو نہٕ تِہُنٛد کُفُر۔ البتہ اسلام دِیہِ نہٕ اَسہِ اجازت تِمن سۭتۍ زیادتی کرنس تہٕ بدسلوکی کرنس، کیازِ تِم چھِ مٲلۍ مٲجۍ۔ مول موج آسنہٕ کہِ حیثیت چھِ اَسہِ تِمن قدر۔ ٹھیٖک چھا؟ اگر حضوٗرن ہٕنٛدِ خاندانُک کانٛہہ نعوذ باللہ قرآن و سنتس پٮ۪ٹھ پکان آسہِ نہٕ، تُہۍ چھِوا ییٚتہِ؟ اَسہِ چھِ کوٗشِش کرٕنۍ، یہِ گوٚژھ پکُن کتھ پٮ۪ٹھ؟ مگر یُس سُہ حضوٗرن ہٕنٛدِ خاندانُک چھُ، تتھ چھُ تٔمِس پنُن پروٹوکول، تتھ چھُ تٔمِس الگ تعظیٖم، الگ ادب، الگ احترام، الگ قدر، الگ توقیٖر، الگ محبت۔ سمجھ آوا؟ وٕچھِو کیٛاہ لیکھان، فرماوان، اور جیسی کلام اللہ سبب ہدایت کا ہے، اور جیسے کلام اللہ سبب ہدایت کا ہے، ویسے ہی اہل بیت سبب ہدایت کے ہیں۔ یِمو سمجھے پانے، قرآن آو ہدی، قرآن آو ہدی للناس۔ آو نا؟ قرآن چھُنا ہدایت چانہِ خٲطرٕ تہِ میانہِ بایا، میانہِ خٲطرٕ تہِ میانہِ جگرا۔ تُہۍ چھِوا ییٚتہِ؟ تہٕ شاہ اسماعیل شہید صٲب لیکھان، آوا وۄنۍ سمجھ کہِ کلام اللہ تہٕ اہل البیت کِتھ پٲٹھۍ چھِ برابر؟ فرماوان، یہِ نہٕ ڈِلہٕ گٔژھِو، یِم چھِ برابر اتھ منٛز کہِ اہل البیت تہِ چھِ ہدایتس سبب، قرآن تہِ چھُ ہدایتس سبب۔ گوٚو، اہل البیت چھِ ہدایتس چراغ، اہل البیت چھِ ہدایتس چراغ، ہدایتٕکۍ چراغ۔ اللہ اکبر۔ امہِ پتہٕ کیٛاہ لیکھان؟ فرمان، چنانچہ یہی سبب ہے کہ اولیاء اللہ کے طریقے سب اہل بیت پر منتہا ہوتے ہیں۔ کینٛہہ طریٖقہٕ چھِ اہل البیتن نٮ۪بر تہِ، مگر اکثر طریٖقہٕ یِم اہل اللہن چھِ، تِم چھِ اہل البیتن ہٕنٛدے ذٔریعہٕ حضوٗرن تام واتان۔ سمجھ آوا؟ تُہۍ ؤنۍزیو علی علی، جناب دستگیرس پیٖر، شیخ شہاب الدین عمر السہروردیس پیٖر، خواجہ خواجگاں خواجہ معین الدین چشتیس پیٖر، سخی زین الدین ولیس پیٖر، جنید بغدادیس پیٖر، بایزید بسطامیس پیٖر، ہاں، علمدار ملک کشمیرس پیٖر، امیر کبیرس پیٖر۔ سمجھ آوا؟ وۄنۍ ونہٕ بہٕ، تُہۍ ؤنۍزیو ابو بکر، ابو بکر۔ حضرت خواجہ خواجگاں خواجہ بہاؤالدین نقشبند مشکل کشاس پیٖر۔ ابو بکر، ابو بکر۔ سمجھ آوا؟ تنگ ما گٔیِو؟ امہِ پتہٕ پکو أسۍ برونٛٹھ۔ أسۍ وٕچھو عبداللہ بن عباس رضی اللہ تعالیٰ عنہما فرماوان، یتھ پٮ۪ٹھ کٔرۍزیو تُہۍ ضروٗری غور حض۔ یہِ چھُنہٕ ؤریَس منٛز اَکہِ لٹہِ اہل البیتن ہٕنٛدِ نامہِ پاک مجلس کرٕنۍ منعقد تہٕ بس أسۍ بنے یِہِنٛدۍ محبین، نہ۔ یہِ چھُ ؤری کِس ؤریَس یِہُنٛد محبت گژھِ آسُن۔ تۄہہِ چھا توجہ؟ عبداللہ بن عباس فرمٲے، یہِ چھُ مستدرک حاکمس منٛز یہِ حدیث۔ فرمان فرمو جناب رسول اللہ۔ اگر کانٛہہ شخص حجر اسودس، سمجھان چھِوا؟ واتنٲینو تۄہہِ تہِ میون خدا، تُہنٛدٮ۪ن مالٮ۪ن ماجٮ۪ن واتنٲیِن، میٲنِس مٲلِس ماجہِ واتنٲیِن، تمام کٲشرٮ۪ن واتنٲیِن، تمام مسلمانن واتنٲیِن۔ حجر اسود، سنگِ اسود، کعبہ شریفس برونٛٹھ کنہِ۔ ییٚتہِ چھُوا؟ بیٚیہِ مقامِ ابراہیم۔ سمجھان چھِوا؟ فرمان، یِمن دۄن درمیان اگر کانٛہہ نماز پرِ، بیٚیہِ تھایہِ روزٕ، حجر اسودس تہٕ اگر اتہِ تھایہِ روزٕ، بیٚیہِ پرِ تتہِ نماز۔ فرمان، پتہٕ آسٮ۪س، ثم لقي الله وهو مبغض لأهل بيت محمد۔ دپان پتہٕ مرِ، عبادت کتہِ کٔرٕن؟ مقامِ ابراہیمس تہٕ حجر اسودس درمیان۔ تُہۍ چھِوا یہِ؟ زوٗن مو جوانو، کتھ ٲسۍزیو سمجھان اصل پٲٹھۍ۔ اتہِ کرِ عبادت، اتہِ کرِ عبادت، پتہٕ مرِ۔ وهو مبغض لأهل بيت محمد صلی اللہ علیہ وسلم، اہلِ بیتن سۭتۍ آسٮ۪س بغض۔ دخل النار۔ کعبس برونٛٹھ کنہِ عبادت کٔرِتھ گژھِ کتھ؟ کیازِ؟ اہلِ بیتن ہُنٛد محبت چھُنہٕ عملٕے یوت کینٛہہ، یہِ چھُ ایمان۔ یہِ کیٛاہ چھُ؟ چھُ ایمان۔ کینٛژن جوانن وُچھ مےٚ یہِ تہِ۔ چھِنہ کٲنٛسہِ کٲنٛسہِ جوان سُنٛد ذوق چھُ زیادٕ اہلِ بیتن کُن۔ مارہون ما؟ یہِ کرِ 24 گھنٹن علی علی۔ کھش کرہوسا؟ کٲنٛسہِ چھُ زیادٕ ذوق صدیق اکبرس کُن۔ یہِ چھُ 24 گھنٹہٕ کران صدیق اکبر، صدیق اکبر۔ مارہون ما؟ یِتھ پٲٹھۍ صدیق اکبرس تہٕ حضرت علیس اوس پانہٕ ؤنۍ محبت، تِتھے پٲٹھۍ تھٲیِو تُہۍ تہِ محبت۔ ژھیٚنِو مہٕ کینٛہہ۔ یتھ کیٛاہ ؤنِو تُہۍ؟ یہِ چھُ لیکھان ملا باقر۔ ملا باقر مجلسی، شیعہ عٲلِم۔ اتھ کیٛاہ ؤنِو تُہۍ؟ وُچھ کیٛاہ لیکھان۔ گۄڈٕنیتھ پرو أسۍ یہِ حدیث۔ یہِ چھُ الصواعقس منٛز، ابن حجرن اوٚنمُت۔ فرمان جناب رسول اللہ، من ابغض احدا من اہل بیتی فقد حرم شفاعتی۔ ییٚمِس میانیو اہل بیتو منٛز أکِس سۭتۍ تہِ بغض آسہِ، أکِس سۭتۍ تہِ، اگر چہِ سُہ از تہِ آسہِ نہٕ آلِ رسول کانٛہہ أزکِس دورس منٛز، پتہٕ تٔمِس سۭتۍ بغض تھایہِ کانٛہہ، نجات۔ حضور فرمان، سُہ روٗد محروم میانہِ شفاعت نِش۔ سُہ روٗد محروم میانہِ شفاعت نِش۔ سُہ روٗد محروم۔ سُہ روٗد محروم۔ بیٚیہِ جایہِ فرماوان صحیح ابن حبانس منٛز، فرماوان جناب رسول اللہ، ابو سعید خدری سٕنٛز روایت رضی اللہ عنہ، فرماوان، والذی نفسی بیدہ، حضور ہاوان قسم، خداے سُنٛد قسم ہاوان، فرماوان، ییٚمۍ سٕنٛدِس دستِ قدرتس منٛز میون جانِ اقدس چھُ، فرمان، لا یبغضنا اہل البیت رجل الا ادخلہ اللہ النار۔ اسہِ اہل بیتن سۭتۍ یُس تہِ بغض تھاوِ، تٔمِس ترٛایہِ اللہ پاک نارِ جہنمس۔ نارِ جہنمس۔ شاہ عبدالعزیز محدث دہلوی بوٗزِو، رحمت اللہ تعالیٰ علیہ، مسند الہند، شاہ ولی اللہ صٲبس فرزند، شاہ ولی اللہ صٲبن تہِ چھُ لیوٚکھمُت۔ تٔمۍ چھِ اَکٕے کَتھ ژھوٚٹ لیٚچھمٕژ۔ کٔمۍ؟ شاہ ولی اللہ محدث دہلوی صٲبن کیٛاہ چھُ لیوٚکھمُت؟ تٔمۍ چھُ أکِس جایہِ حض لیوٚکھمُت مُشاہدٕ پنُن۔ کیٛاہ؟ مُشاہدٕ پنُن لیوٚکھمُت شاہ ولی اللہ محدث دہلوی علیہ رحمہ۔ یہِ چھُ تفہیمات الہیہ، پٔرِو تُہۍ تفہیمات الہیہ۔ تٔتھۍ منٛز چھِ تِم لیکھان، فرمان، مےٚ وُچھ اہل البیت حظیرت القدسس منٛز، اعلیٰ منزلس منٛز وُچھُم۔ فرماوان، بس مےٚ زون یی، یُس تہِ اہل البیتن سۭتۍ دشمنی تھایہِ، سُہ چھُ خطرناک خطرس منٛز۔ سُہ ہسا چھُ عظیٖم خطرس منٛز۔ یہِ کُس خطرٕ چھُ؟ مےٚ آو پانس سمجھ نا، مےٚ آو پانس سمجھ۔ ییٚلہِ اعتراض کوٚرُکھ نا مجدد الف ثانی شیخ احمد سرہندی رحمہ اللہ سٕنٛدِس دورس منٛز، ہے، سُنی نسا چھِنہٕ اہلِ بیتن سۭتۍ محبت کران۔ وٕچھ جواب کیٛاہ دیُت تٔمۍ۔ کٔمۍ؟ مجدد صٲبن۔ سرہند حض۔ وٕچھ جواب کیٛاہ دیُتُن۔ فرمووُن، محبت این بزرگان جزو ایمان است۔ دوٚپُن، ژٕ چھُکھا ونان سُنین چھُنہٕ اہلِ بیتن سۭتۍ محبتٕے؟ دوٚپُن، یِمن سۭتۍ محبت چھُ ایمانُک حصہٕ۔ یِمن سۭتۍ محبت چھُ ایمانُک حصہٕ۔ سۭتۍ وٕچھ کیٛاہ لیوٚکھُن، وارٕ بوٗزِو۔ فرمووُن، و سلامتی خاتمہ را بر آن محبت مربوط ساخته‌اند۔ فرمووُن، ہیسا کٔرۍ زِ ٹاٹھا۔ ٹایم گوٚوا؟ فرمووُن، ہیسا کٔرۍ زِ ٹاٹھا۔ یہِ حض چھُ سُہ مجدد، ییٚمہِ سٕنٛدِس پٮ۪ٹھ جہانگیرس حضور آیہِ خوابس منٛز۔ فرموونس، جہانگیرا، برصغیرس منٛز اوسا اکُے عٲلم میٲنِس سۄنتس تھپھ کٔرِتھ یِتھ پٲٹھۍ تھنا کٲر؟ یُس تنہا گوٚو برصغیرس منٛز جہانگیرس دربارس منٛز کھڑا۔ دوٚپنس، یُس یہِ نورتن بنیومُت چھُے، یِمن ایران کٮ۪ن علماہن ہُنٛد، یِم تہِ چھِ جہنمی، مول تہِ اوسُے جہنمی۔ برونٛٹھ کَنہِ ووٚننس اکبرس مُتعلق۔ تُہۍ چھِوا ییٚتہِ؟ دوٚپنس، یہِ چھُکھ سجدٕ دیٛاناوان پانس، یہِ چھُکھ شرک کران۔ یہِ چھُنہٕ نبی سُنٛد دیٖن۔ یِہوٚے مجدد الف ثانی شیخ احمد سرہندی علیہ رحمہ، ییٚمِس مُتعلق علامہ اقبالن لیوٚکھ، دوٚپُن، 300 سال سے ہیں ہند کے میخانے بند۔ دوٚپُن، ینہٕ پٮ۪ٹھ سُہ درٛاو، مے خانٕے چھُ بنٛد، چیٚیہِ کُس تہٕ چایہِ کُس؟ چیٚیہِ کُس تہٕ چایہِ کُس؟ دوٚپُن، مے خانٕے چھُ بنٛد۔ یِہوٚے لیکھان، دپان، و سلامتی خاتمہ را بر آن محبت مربوط ساخته‌اند۔ دپان، وقتِ ٲخرس اگر ایمان سۭتۍ پانس لاگنُک ضرورت چھُے، یعنی وقتِ ٲخرس اگر با ایمان مرُن چھُے، وقتِ ٲخرس اگر با ایمان مرُن چھُے، تیٚلہِ مرکھ با ایمان، ییٚلہِ اہلِ بیتن ہُنٛد محبت آسی سۭتۍ۔ نعرہ تکبیر! نعرہ رسالت! نعرہ رسالت! نعرہ حیدری! یا علی، یا علی! حیدری! یا علی، یا علی! پنج نعرہ پنجتن یک نعرہ حیدری! یا علی، یا علی! نعرہ حیدری! یا علی، یا علی! تۄہہِ ما کھٔژ نِندٕر؟ یہِ چھُ لیکھان مجدد صٲب۔ کُس لیکھان؟ مجدد صٲب۔ بوٗزِو، ییٚتہِ چھُ متشدد یِوان ماننہٕ حض۔ خلق ما چھِ پران؟ خلق چھِنہٕ پران۔ ییٚتہِ چھُ متشدد یِوان ماننہٕ شیخ الاسلام ابن تیمیہ۔ شیخ الاسلام ابن تیمیہ۔ حتیٰ کہ مےٚ چھُ KAS officer اکھ فرد دوس حض، KAS officer district اننت ناگ کُے۔ تٔمِس برونٛٹھ کنہِ کٔر مےٚ اکہِ دۄہ ابن تیمیہ رحمہ اللہ سٕنٛز کتھ، سُہ گوٚو تیز۔ دوٚپُن، ہے، یہِ چھُ اہلِ بیتن ہُنٛد بے ادب۔ مگر شیخ الاسلام ابن تیمیہ رحمہ اللہ لیکھان منہاجس منٛز، دپان، محبتهم عندنا فرض واجب یوجب علیہ۔ دپان، اہلِ بیتن ہُنٛد محبت چھُنہٕ سنت مستحب کینٛہہ، یہِ چھُ فرض تہٕ واجب۔ یُس محبت کرِ، تٔمِس یی امیُک بدلہٕ تہِ عطا کرنہٕ۔ شیخ الاسلام ابن تیمیہ لیکھان رحمہ اللہ۔ تُہۍ چھِوا ییٚتۍ؟ یِہوٚے شیخ الاسلام ابن تیمیہ لیکھان رحمہ اللہ بیٚیِس جایہِ۔ تُہۍ چھِوا ییٚتۍ؟ اللہ، اللہ، اللہ۔ وٕچھ سا، وٕچھ سا کیٛاہ لیوٚکھنَے۔ وٕچھ سا کیٛاہ لیوٚکھنَے۔ فرماوان، یہِ تہِ چھُنَے لیوٚکھمُت منہاجس منٛز۔ فرماوان، من اصول اہل السنت والجماعہ۔ دپان، اہل السنہ والجماعت کے اصولوں منٛز چھُ اکھ اصوٗل۔ یعنی اہل السنہ والجماعت کیو بنیادو منٛز چھُ اکھ بنیاد۔ کیٛاہ بنیاد؟ فرماوان، انہم یحبون اہل بیت رسول اللہ۔ تۄہہِ چھا سمجھ یِوان؟ اہل السنہ والجماعت کیو اصوٗلو منٛز چھُ اکھ اصوٗل کہِ تِم چھِ محبت کران اہلِ بیتن سۭتۍ۔ یُس نہٕ وۄنۍ اہلِ بیتن سۭتۍ محبت کرِ، تٔمۍ گِرو اہل سنتُک اصوٗل۔ ییٚمۍ اہل سنتُک اصوٗل گِرو، وہ کیسے سنی ہو سکتا ہے؟ وہ کیسے سنی ہو سکتا ہے؟ یُس یوٗت بنہِ حسدٕکِس نارس منٛز متشدد کہِ ولایت علیس تہِ کرِ انکارٕے۔ ناسبی نہیں ہے تو اور کیا ہے؟ تۄہہِ چھا کتھ سمجھ یِوان؟ ییٚتٮ۪ن بوٗزِو، شاہ اسماعیل شہیٖد چھُنا، ییٚمہِ سٕنٛز مےٚ وُنۍ ریفرنس دِژ۔ تُہۍ چھِوا ییٚتۍ؟ دیوبندی حضرات چھِ یِمن کلُک تاج مانان، اہل حدیث حضرات تہِ چھِ یِمن کلُک۔ امام احمد رضا علیہ رحمہ چھُ فرماوان، بہٕ ہٮ۪کہٕ نہٕ أمِس حُکمِ کُفر دِتھ کینٛہہ۔ تُہۍ چھِوا ییٚتۍ؟ بہرحال، اَسہِ چھُنہٕ زیادٕ زیٹھُن کینٛہہ۔ یِم چھِ لیکھان أکِس جایہِ، بیٚیہِ اس حدیث سے معلوم ہوا کہ ہر مسلمان کو جیسے پیغمبر خدا کی دوستی اپنی جان سے زیادہ چاہیے۔ یہِ چھُ لیکھان شاہ اسماعیل شہیٖد صٲب۔ بہٕ چھُس دَپان، خلق کیٛاہ پَران؟ ہتا یۄس مےٚ کِتاب چھَنا اَتھَس منٛز، مےٚ اوس نہٕ صحت ٹھیٖک کینٛہہ، مےٚ چھِ بِستَر منٛز دِژمٕژ یَتھ نظر وٕنۍ۔ تہٕ کوٚرُم ہاے لایٹ، ہاے لایٹ کوٚرُم۔ گوٚو، اگر مےٚ تہِ 2 گھنٹن پوٚر، مےٚ تہِ آو سمجھ۔ تۄہہِ أڑِس گھنٹس، گھنٹس بوٗزوٕ، تۄہہِ تہِ آوٕ۔ لوگ پڑھتے نہیں ہیں یار۔ وٕچھ کیٛاہ لیکھان، دَپان، اگر تُہۍ أکِس مِنٹس کٔرِو قرار، أکِس مِنٹس گوٚژھ تۄہہِ کیٚنٛہہ، پتہٕ کرو اِکوَٹے أسۍ۔ چھُنا ٹھیٖک؟ کٔژِ بجہِ چھُ؟ 2 منٹ چھِ۔ بس ییٚتھۍ پٮ۪ٹھ کرو اختتام۔ فرمان شاہ اسماعیل شہید کہ ہر مسلمان کو جیسے پیغمبر خدا کی دوستی اپنی جان سے زیادہ چاہیے، یعنی پیغمبر کے حکم کو بجا لانے کو اپنی جان سے زیادہ مقدم سمجھے، ویسے ہی حضرت علی کی دوستی اپنی جان سے زیادہ مقدم رکھے۔ اور کبھی اس محبت میں فرق نہ آنے دے۔ اور اس سے یہ بھی معلوم ہوا کہ جو علی سے محبت رکھے وہ خدا کا دوست ہے، اور جو علی سے عداوت رکھے وہ خدا کا دشمن ہے۔ حیدری! یا علی، یا علی! نعرۂ حیدری! یا علی، یا علی! آخرس پٮ۪ٹھ امام آجوری، امام آجوری سٕنٛز چھِ کتاب الشریعہ، اہل سنتُک ماخذ، عقائدن ہُنٛد۔ تُہۍ چھِوا ییٚتہِ؟ کیٛاہ لیکھان؟ فرماوان، واجب علی کل مؤمن و مؤمنۃ محبت اہل بیت رسول اللہ و بنو ہاشم، علی بن ابی طالب و ولدہ و ذریتہ و فاطمۃ و ولدہا و ذریتہا والحسن والحسین و اولادہما و ذریتہما و جعفر الطیار و ولدہ و ذریتہ و حمزۃ و ولدہ والعباس و ولدہ و ذریتہ و ہؤلاء اہل بیت رسول اللہ۔ واجب علی المسلمین محبتہم و اکرامہم و احتمالہم و حسن مداراتہم و صبر علیہم و دعاء لہم۔ بزرگو، صدیق اکبر اوس حضورن دٔچھنہِ اَندٕ تشریف تھٲیِتھ، حضرت عباسس کُن پیٚیس نظر، صدیق اکبر ووٚتھ تھوٚد۔ ولم یرہ النبی، حضور اوس نہٕ وُنہِ حضرت عباس وُچھمُت کینٛہہ۔ فرمونس، ابو بکر، تھوٚد کیٛازِ ووٚتھُکھ؟ دوٚپُن، اورٕ آو نا تُہُنٛد رشتہٕ دار، اورٕ آو تُہُنٛد انکل، چچہِ باب آو۔ صحابہ فرمان، یوٗتاہ تمہِ سۭتۍ صدیق اکبر سٕنٛدِ تھوٚد وۄتھنہٕ سۭتۍ نبی گوٚو نا خۄش، سۄ خوشی لٔب اَسہِ تِہنٛدِس رویہِ مبارکس۔ حضرت عباس، یہِ گوٚو صدیق اکبر۔ حضرت عباس سُنٛد پرنال اوس مسجد نبی منٛز۔ فاروق اعظمن والنو پننِس دورِ خلافتس منٛز بۄن۔ پتہٕ ییٚلہِ بوٗزُکھ حضرت عباس سُنٛد، یہِ ہسا چھُ حضوٗرو پانہٕ لوگمُت۔ فاروق اعظم ہیٚکہِ ہا کٲنٛسہِ نوکرس ؤنِتھ، اے، یہِ لاگ واپس یہِ پرنالہٕ۔ فاروق اعظمن فرمونس، نبی سُنٛد چچہِ باب چھُکھ نا؟ بہٕ مانَے نہٕ توٚتام، یوٚتام نہٕ مےٚ پٮ۪ٹھ کھسکھ۔ پانہٕ لاگکھ یہِ پرنال واپس۔ حضرت عباسن فرمونس، کیٛاہ حض چھُ کران؟ یِتھ پٲٹھۍ تہِ لاگو، کِہیٖنۍ موننس نہٕ۔ فاروق اعظمن فرمونس، نہ، یوٚتام نہٕ میانٮ۪ن شانن پٮ۪ٹھ تُہۍ کھٔسِو، پانہٕ لٲگِو، اور یوٚتام سُہ لٲگِتھ مۄکلوو، توٚتام دارِ پنُن پُشتہِ مُبارک فاروق اعظمس۔ نعرۂ حیدری! نعرۂ حیدری! یِتھ پٲٹھۍ یِمن پانہٕ ؤنۍ محبت، اَسہِ تہِ پَزِ پانہٕ ؤنۍ یِتھَے پٲٹھۍ تھاوُن محبت۔ کٲنٛسہِ چھُ اہلِ بیتن ہُنٛد ذوق زیادٕ، کٲنٛسہِ چھُ صحابن ہُنٛد ذوق زیادٕ، مگر نہ ہورٕ بے ادبی، نہ یورٕ بے ادبی۔ نہ ہورٕ بغض، نہ ہورٕ عداوت۔ اللہ پاک تھٲیِن اَسہِ محبت، محبت صحابہ۔ وما علينا إلا البلاغ المبين برحمتك يا أرحم.